ہیلو ڈِیَر سٹوٗڈنٛٹس، أزیُک ٹاپِک چھُ اَسہِ، سُہ گوٚو آیڈِیَل تہٕ نان آیڈِیَل سولوٗشنَن خٲطرٕ کِتھ کٔنۍ چھِ أسۍ گرٛافٕس ترٛاوان۔ اور یہِ لیکچر سمجھنہٕ خٲطرٕ چھُ ضروٗری کہِ تۄہہِ گژھِ آسُن اَمہِ برٛونٛہہ لیکچر آلریڈی پتہ، کہِ یَتھ منٛز أسۍ ڈِٹیلَس منٛز ڈِسکس کوٚر آیڈِیَل سولوٗشن کٕمَن چھِ وَنان تہٕ نان آیڈِیَل سولوٗشن کٕمَن چھِ وَنان۔ تِمنٕے آیڈِیَل تہٕ نان آیڈِیَل سولوٗشن خٲطرٕ ترٛاوو أسۍ یَتھ منٛز، وٕچھو أسۍ گرٛاف، گرٛاف کِتھ کٔنۍ چھِ یِوان یِمَن خٲطرٕ ترٛاونہٕ۔ ناو تیٚلہِ وٕچھو أسۍ، ٹاپِک چھُ اَسہِ، that is graphs for ideal and non-ideal solutions. یِم گرٛاف ترٛاونہٕ برٛونٛہہ کرو أسۍ گۄڈٕ کتھ، یہِ آیڈِیَل تہٕ نان آیڈِیَل سولوٗشن کتھ چھِ ونان۔ تھوڑا بہت آیڈیا دِمہٕ بہٕ ییٚتٮ۪تھ تۄہہِ۔ تہٕ یہِ سمجھنہٕ خٲطرٕ ایز یوٗجوَل کرو أسۍ اکھ ایگزامپل ییٚتٮ۪تھ کنسِڈر۔ تُہۍ بوٗزِو، اکھ کنٹینر نیوٗ اَسہِ اور یتھ منٛز نِمو أسۍ پیور اے اکھ کمپوننٹ اور بیٛاکھ کمپوننٹ نِمون پیور بی۔ اور ییٚمہِ اے یُک ویپر پریشر یہِ آسہِ at a given temperature, let that is P naught A، اور بی یُک ویپر پریشر یہِ آسہِ، that is P naught B۔ اور یُتھُے یِم رلاوو أسۍ، اَتہِ بَنہِ اَسہِ سولوٗشن لایک دِس۔ یَتھ سولوٗشنَس منٛز آسہِ اے تہِ تہٕ بی تہِ۔ اے یُک ویپر پریشر کوتاہ آسہِ؟ That is PA۔ B یُک ویپر پریشر کوتاہ آسہِ؟ PB۔ اور بیٛاکھ چیٖز کرو أسۍ کنسِڈر، یہِ سِمپل بناونہٕ خٲطرٕ کرو کنسِڈر، زن چھُ اَسہِ یہِ نِمُت 1 مول اور یہِ تہِ چھُ نِمُت 1 مول۔ تو آٹومیٹکلی یِم کٔژ مول آسن تیٚلہِ؟ زٕ۔ اگر بہٕ وَنہٕ اے یُک مول فرٛیکشن کوتاہ آسہِ، اے یُک مول فرٛیکشن مطلب گوٚو XA۔ یہِ XA چھِ آسان برابر اَمِکۍ مول NA، number of moles of A کٔژ چھِ؟ سُہ چھُ 1، تیٚلہِ divide by total number of moles، کیٛازِ اے چھُ 1، بی چھُ 1، گوٚو ڈِوایڈ باے 2، سُہ نیرِ تیٚلہِ 0.5۔ یِتھ کٔنۍ XA نیرِ 0.5، یِتھَے کٔنۍ وٕچھِو تُہۍ، اگر تُہۍ یِتھَے کٔنۍ لگٲیِو، XB تہِ نیرِ 0.5۔ اینی وے، مےٚ چھُ اُمید یوٚتام آو تۄہہِ سمجھ۔ ناو بیٛاکھ چیٖز وٕچھِو تُہۍ یَتھ منٛز، یُس یہِ اے کمپوننٹ چھُ، پیور اے، اَتھ منٛز یُس تہِ اِنٹریکشن یِمن مالیکیوٗلن آسہِ، سُہ آسہِ AA interaction, یَتھ منٛز آسہِ BB interaction. اور چوٗنٛکہِ یُتھُے أسۍ اے تہٕ بی رلاوو، اَتھ منٛز گژھِ اکھ نٔو اِنٹریکشن پٲدٕ، that is AB interaction. اگر تۄہہِ تھوڑا یاد آسہِ، اگر یہِ AB interaction ٲس same as that of AA or BB، تیٚلہِ آسہِ یہِ سولوٗشن آیڈِیَل۔ اگر یہِ AB interaction ٲس different than AA or BB، تیٚلہِ آسہِ یہِ نان آیڈِیَل۔ گوٚو، تیٚلہِ یہِ AB interaction کِژھ آسہِ، یِہوٚے کَرِ decide whether this solution would be ideal or non-ideal. اگر AB interaction ٲس same as AA or BB، تیٚلہِ کیٛاہ ووٚن مےٚ، سولوٗشن کیٛاہ آسہِ؟ آیڈِیَل۔ اور اگر یہِ AB interaction ٲس AA یا BB کھۄتہٕ ڈِفرنٹ، تیٚلہِ آسہِ یہِ نان آیڈِیَل۔ ناو تانۍ کرو أسۍ کنسِڈر، یہِ AB interaction چھِ same as that of AA or BB، تیٚلہِ کیٛاہ سولوٗشن چھِ یہِ؟ Ideal solution. اور اگر تۄہہِ یاد آسہِ، آیڈِیَل سولوٗشن اگر یہِ اوس، تیٚلہِ یُس PA آسہِ، اَمیُک ویپر پریشر کتھ چھُ آسان برابر؟ سُہ چھُ آسان برابر P naught A into XA۔ Ideal سولوٗشنس خٲطرٕ چھُ آسان، یُس کمپوننٹ اے یُک ویپر پریشر آسہِ، سُہ آسہِ برابر P naught A into XA، اور بی یُک کوتاہ آسہِ؟ سُہ آسہِ P naught B into XB۔ مےٚ چھُ اُمید یوٚتام آسہِ تۄہہِ سمجھ یِوان۔ اور چوٗنٛکہِ تان چھِ أسۍ کنسِڈر کران یہِ سولوٗشن چھِ آیڈِیَل، اور اگر یہِ آیڈِیَل سولوٗشن چھِ، تیٚلہِ کیُتھ گرٛاف یی اَتھ؟ گرٛاف یی اَتھ ییٚمہِ طریٖقہٕ۔ وٕچھتو تُہۍ۔ بہٕ کرٕ یہِ کوٗشِش ہاونٕچ تۄہہِ۔ ییٚتٮ۪تھ تھاوو أسۍ مول فرٛیکشن۔ یہِ مول فرٛیکشن اگر أسۍ مانو، ییٚتٮ۪تھ ہسا چھِ XA، mole fraction of A، یہِ چھُ 1س برابر۔ چوٗنٛکہِ اَسہِ چھُ پتہ، چوٗنٛکہِ اَسہِ چھُ دۄن کمپوننٹن ہُنٛد سولوٗشن بنومُت، اور یہِ تہِ چھِ اَسہِ پتہ، مول فرٛیکشن چھُ آسان اگر أسۍ ڈِفرنٹ کمپوننٹن ہٕنٛدٮ۪ن مول فرٛیکشنن کرو سم، سُہ آسہِ برابر ونس۔ اور اگر ایکس اے چھُ 1، تَمیُک مطلبٕے گوٚو تیٚلہِ گژھِ ایکس بی آسُن 0۔ سُے مطلب گوٚو ییٚلہِ ایکس اے آسہِ 1، تَمیُک مطلب گوٚو یہِ چھُ پیور اے۔ ناو ییٚتٮ۪تھ کرو أسۍ کنسِڈر، ییٚتٮ۪تھ چھِ ایکس اے بنان 0 اور ایکس بی چھُ ونس برابر۔ گوٚو تَمیُک مطلب گوٚو تیٚلہِ چھِ ییٚتہِ پیور بی۔ تیٚلہِ چھِ یہِ رِپرٛزنٹ کران پیور بی، یہِ چھِ کران رِپرٛزنٹ پیور اے، اور یپٲرۍ چھِ أسۍ پلاٹ کران ویپر پریشر۔ ناو بڑٕ آرام سان چھُ وٕچھُن تۄہہِ۔ آیڈیل سولوٗشنٕچ کتھ چھُس بہٕ کران۔ گوٚو اگر بہٕ آیڈیل سولوٗشنٕچ کتھ کرٕ، اگر بہٕ ایکس بی یتھ ترٛاوٕ گراف، یتھ اِکویشن، وٕچھِو، ایکس بی اگر تۄہہِ تھوڑا یاد آسہِ، this equation is as same as straight line equation. اگر تۄہہِ تھوڑا یاد آسہِ، مےٚ پرنایو تۄہہِ امہِ برونٛہہ، y is equal to، یہِ گوٚو m اور یہِ گوٚو x، y is equal to mx. So is a straight line equation. تَمیُک مطلب گوٚو اگر بہٕ PB versus XB ترٛاوٕ graph, we should get a straight line passing through origin. اَمیُک مطلب گوٚو اگر XB چھِ 0، PB کیٛاہ آسہِ؟ 0۔ گوٚو اگر XB چھِ 0، PB کیٛاہ آسہِ ییٚتٮ۪تھ؟ 0۔ اگر XB بڑِ، PB بڑِ، گوٚو یِتھ کٔنۍ، اگر XB بڑِ بیٚیہِ، PB بڑِ، XB بڑِ، PB بڑِ، like this. So we will get a straight line like this. یِتھ کٔنۍ یہِ سٹریٹ لاین آسہِ کران رِپرٛزنٹ کتھ؟ یتھ اِکویشنہِ، PB is equal to PB naught into XB۔ اور یُتھُے XB آسہِ ونس برابر، اگر تُہۍ ییٚتہِ وٕچھِو، اگر XB آسہِ، ییٚتہِ وٕچھِو تُہۍ، ییٚلہِ XB آسہِ ونس برابر، XB آسہِ ونس برابر، PB کتھ آسہِ برابر؟ PB not. گوٚو تیٚلہِ آسہِ یہِ رِپرٛزنٹ کران یہِ پوینٹ PB not. ییٚتہِ لیکھٕ بہٕ یہِ، it would represent PB naught. مےٚ چھُ اُمید تۄہہِ سمجھ یِوان۔ اینی وے، اگر تُہۍ ییٚتہِ وٕچھِو، یپٲرۍ ترٛاوٕ بہٕ یِتھَے کٔنۍ، تُہۍ بوٗزِو، یپٲرۍ چھِ XA چھِ ییٚمہِ اَندٕ بڑان، XA چھِ ییٚتہِ 0، ییٚتہِ چھِ XA 1، گوٚو یپٲرۍ یِنہٕ سۭتۍ چھِ یہِ XA بڑان۔ گوٚو اگر تُہۍ وۄنۍ یَتھ اِکویشنہِ گراف ترٛٲیِو، XA چھِ 0، اگر XA چھِ 0، PA تہِ کیٛاہ آسہِ؟ PA آسہِ 0۔ اگر XA بڑِ، XA چھِ یپٲرۍ بڑان، PA بڑِ، لایک XA بڑِ، PA بڑِ، لایک this. سو اَسہِ میلہِ بیٚیہِ سٹریٹ لاین لایک this. یہِ کیٛاہ؟ So this line would represent PA is equal to PA naught into XA. یتھ اِکویشن کرِ رِپرٛزنٹ۔ یہِ گوٚو A یُک ویپر پریشر سولوٗشنس منٛز، یہِ گوٚو B یُک ویپر پریشر سولوٗشنس منٛز۔ ٹوٹل ویپر پریشر کیٛاہ آسہِ؟ تیٚلہِ چھُو تۄہہِ یِم زٕ پوینٹس رلاوٕنۍ۔ گوٚو یِم زٕ پوینٹس رلاوو أسۍ۔ گوٚو یہِ دِیہِ اَسہِ ویپر پریشر آف سولوٗشن۔ تیٚلہِ چھُ یہِ گراف، یُس اَسہِ گراف ترٛوو، یہِ گراف چھُ کران رِپرٛزنٹ آیڈیل سولوٗشنس۔ اور یہِ گوٚو، یہِ دِیہِ اَسہِ total vapour pressure, I mean the PS، سُہ آسہِ برابر PA plus PB۔ مےٚ چھُ اُمید یوٚتام سمجھ تۄہہِ یِوان۔ بیٛاکھ پوینٹ وَنہٕ ہا بہٕ ییٚتٮ۪تھ، چوٗنٛکہِ یہِ لاین چھِ رِپرٛزنٹ کران، یہِ لاین چھِ رِپرٛزنٹ کران یَتھ اِکویشنہِ۔ ییٚتٮ۪تھ کیٛاہ چھِ XA بَنان؟ 1۔ ییٚلہِ XA بَنہِ 1، PA کَتھ پٲٹھۍ بَنان؟ PA not. تیٚلہِ کَرِ یہِ پوینٹ رِپرٛزنٹ PA knots. So this is the graph for ideal solution. Now بڑٕ اِمپاٹنٹ پوینٹ چھُ وۄنۍ۔ گوٚو اگر تۄہہِ یہِ پوینٹ کلیئر گوٚو، تیٚلہِ ہیٚکِو تُہۍ وۄنۍ ایٖزلی گراف ترٛٲیِتھ کٕمن؟ نان آیڈیل سولوٗشن خٲطرٕ۔ گوٚو یہِ گوٚو یُس یہِ لاین چھِ رِپرٛزنٹ کران، یہِ لاین چھِ رِپرٛزنٹ کران vapour pressure of solution, vapour pressure of solution. بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، یہِ لاین چھِ رِپرٛزنٹ کران ویپر پریشر آف سولوٗشن۔ اور یہِ یُس یہِ سولوٗشن چھِ، اَتھ سولوٗشنس، یِم سولوٗشن ہیٚکہِ ٲسِتھ ڈِفرنٹ کمپوزِشنُک۔ تہِ کیٛاہ مطلب گوٚو؟ اگر بہٕ یہِ پوینٹ رِپرٛزنٹ کرٕ، لیٹ بہٕ کرٕ یہِ پوینٹ رِپرٛزنٹ، یہِ چھِ ویپر پریشر آف سولوٗشن، مگر کتھ کمپوزِشنس پٮ۪ٹھ؟ یتھ کمپوزِشنس پٮ۪ٹھ۔ سُہ کیٛاہ گوٚو یتھ کمپوزِشنس پٮ۪ٹھ؟ مطلب ییٚتہِ آسہِ XA یُک ویلیو کینٛہہ، XA، چوٗنٛکہِ ییٚتٮ۪تھ چھُ 1، یہِ چھُ ونس نزدیٖک، لیٹ ییٚتہِ آسہِ XA 0.8۔ گوٚو سُے مطلب گوٚو تیٚلہِ XB آسہِ برابر 0.2، کیٛازِ سم آسہِ برابر ونس۔ گوٚو تیٚلہِ چھُ یہِ تَمہِ سولوٗشنُک، اگر تُہۍ ییٚمہِ حساب وٕچھِو، تَمہِ سولوٗشنُک ویپر پریشر، یہِ پوینٹ چھِ رِپرٛزنٹ کران تَمہِ سولوٗشنُک ویپر پریشر، یتھ XA یُک مول فریکشن چھُ 0.8، XB یُک مول فریکشن 0.5۔ چلو، یِتھَے کٔنۍ اگر بہٕ یَتَتھ لیکھٕ بیٛاکھ، چلو، یَتَتھ نِمو بیٛاکھ، تقریٖباً تقریٖباً سینٹر۔ گوٚو، یہِ تہِ چھُ کران رِپرٛزَنٛٹ ویپر پریشر، مگر کَمہِ سولوٗشنُک؟ ییٚمیُک مول فرٛیکشن چھُ، اگر بہٕ یوکُن لیکھٕ، XA تقریٖباً تھوٚو مےٚ یہِ سینٹرس 0.5، XB 0.5۔ تَمہِ لوٚگ یہِ پویِنٛٹ کَرِ بیٚکِس أکِس سولوٗشنَس رِپرٛزَنٛٹ، ییٚمیُک کمپوزِشن ڈِفرنٛٹ آسہِ، یہِ پویِنٛٹ کَرِ بیٚکِس رِپرٛزَنٛٹ۔ گوٚو، تیٚلہِ چھِ یہِ لاین کران represent large number of solutions، یِمن ہُنٛد کمپوزِشن الگ الگ آسنس پٮ۪ٹھ چھِ ویپر پریشر الگ الگ۔ ناو گوٚو، یہِ پویِنٛٹ گوٚو تۄہہِ کلیئر۔ ناو وۄنۍ ہاوٕ بہٕ بیٛاکھ پویِنٛٹ تہِ یَتھ منٛز۔ یہِ اوس فار آیڈیل سولوٗشنز۔ بہٕ کَرٕ یہِ رب تھوڑا۔ یہِ آسہِ تۄہہِ نوٹ کوٚرمُت۔ Now see. Okay. اگر وۄنۍ یہِ نان آیڈیل سولوٗشن اوس، اگر نان آیڈیل سولوٗشن، یہِ گوٚو آیڈیل سولوٗشنُک گرٛاف۔ اگر نان آیڈیل سولوٗشن اوس اور نان آیڈیل سولوٗشنس منٛز آسہِ یہِ AB interaction AA یا BB کھۄتہٕ ڈِفرنٹ، وۄنۍ AB ہیٚکہِ ڈِفرنٹ ٲسِتھ، ڈِفرنٹ مطلب یہِ ہیٚکہِ ٲسِتھ یِمو کھۄتہٕ زیادٕ یا کم۔ وۄنۍ چھِ تیٚلہِ زٕ چویسٕز۔ اگر AB interaction ٲس ویٖک دین AA اور BB، تیٚلہِ کیُتھ گرٛاف بنہِ؟ اگر یہِ AB interaction ٲس سٹرانگر دین AA اور BB، تیٚلہِ کیُتھ گرٛاف بنہِ؟ وٕچھتو تیٚلہِ۔ گوٚو نان آیڈیل سولوٗشنس بنن تۄہہِ ییٚمہِ طریٖقُک گرٛاف۔ گۄڈٕنیُک گرٛاف ہاوٕ گۄڈٕ۔ یہِ گوٚو تَمہِ ساتہٕ if AB interaction، یہِ چھُ نان ideal, if AB interaction is less than AA or BB، تیٚلہِ کیُتھ گرٛاف بنہِ؟ اور اگر تۄہہِ پتہ آسہِ، یِتھِس سولوٗشنس چھِ ونان، یتھ منٛز AB interaction آسہِ ویٖک، اتھ چھِ ونان non-ideal solution showing positive deviation. نہ، وٕچھتو گرٛاف کیُتھ یتھ، اتھ یی گرٛاف ییٚمہِ طریٖقہٕ۔ یِتھَے کٔنۍ مانون یہِ گوٚو XA، XA مانون أسۍ تھوڑا، مےٚ باسان بناو بہٕ یہِ ہیوٚر پَہن، تہٕ بہٕ وٕچھِ یہِ چھا تۄہہِ بوزنہٕ سورُے یِوان۔ تھوڑا بناوُن ہیوٚر پَہن یہِ، جسٹ ویٹ۔ اگر أسۍ نِمون سُہ نان آیڈیل سولوٗشن یتھ منٛز AB interaction آسہِ، AB interaction weaker than AA or BB۔ مےٚ ووٚن تۄہہِ یِہوٚے سولوٗشن گوٚو سُہ یُس کیٛاہ ہایہِ positive deviation from Raoult's law۔ Graph کیُتھ بنٮ۪س تیٚلہِ؟ وٕچھتو گرٛاف کیُتھ بنٮ۪س۔ ناو، یَتھ مانو أسۍ XA نِمون یَتھ برابر 1س، گوٚو XB آسہِ برابر تیٚلہِ 0س، یَتھ آسہِ XB برابر 1 تہٕ XA آسہِ برابر 0س۔ یَتھ منٛز آسہِ وۄنۍ ڈِفرنٹ مول فرٛیکشنز A یُک تہٕ B یُک۔ یہِ چھُ کران represent mole fraction, represent mole fraction. یَپٲرۍ چھِ XB بڑان اور ییٚمہِ اَندٕ اگر تُہۍ وٕچھِو، یَپٲرۍ چھِ XA یَپٲرۍ اِنکریٖز گژھان۔ اگر سولوٗشن آیڈیل آسہِ، اگر سولوٗشن آیڈیل آسہِ، تیٚلہِ اوس اَسہِ گرٛاف ییٚمہِ طریٖقہٕ یِوان، یُس بہٕ ڈاٹڈ لاینہِ سۭتۍ رِپرٛزنٛٹ کران وٕنکیٚنَس۔ Like this. یہِ گوٚو تیٚلہِ ییٚلہِ سولوٗشن آیڈیل آسہِ۔ Now see. اگر تۄہہِ تھوڑا یاد آسہِ، یہِ کَمیُک اوس؟ یہِ اوس PB یُک۔ PB کِتھ کٔنۍ چھُ یَپٲرۍ ویری گژھان اور یہِ اوس کَمیُک؟ PA یُک۔ لیکھٕ بہٕ ییٚمہِ اَندٕ، it is PA, vapor pressure of A in the solution, but when it behaves as an ideal solution. Now وٕچھتو ییٚتٮ۪تھ، اگر اے بی انٹریکشن ویٖک گٔے، اگر أسۍ اے تہٕ بی رَلو، مگر یُس اَتہِ انٹریکشن ٲس اے یَس تہٕ بی یَس درمیان، یہِ گٔے اے اے یا بی بی کھۄتہٕ کم۔ اگر اے بی انٹریکشن کم گٔے، اگر اے بی یَس درمیان انٹریکشن کم گٔے، تَمیُک مطلب گوٚو اے یَس تہٕ بی یَس چھِ ویپرایز گژھنٕچ ٹینڈنسی زیادٕ، کیٛازِ ییٖژاہ انٹریکشن زیادٕ آسہِ، تیوٗتاہ روزن یِم بنٛد زیادٕ، اور ییٖژاہ یہِ انٹریکشن ویٖک گژھِ، تَمیُک مطلب گوٚو اے تھایہِ بی یَس کم تھپھ تہٕ آٹومیٹکلی یِم ہٮ۪کن ویپرن منٛز زیادٕ تبدیٖل گٔژھِتھ۔ گوٚو اگر اے بی انٹریکشن کم گٔے، گوٚو تیٚلہِ گژھِ اے تہِ زیادٕ ویپرایز، بی تہِ گژھِ زیادٕ ویپرایز، تَمیُک مطلب گوٚو اُہُنٛد ویپر پریشر بڑِ۔ گوٚو ییٚمہِ طریٖقہٕ یُتھُے أسۍ بی یِچ کنسنٹریشن بڑاوان ٲسۍ، ویپر پریشر آف بی اوس ییٚمہِ طریٖقہٕ بڑان، ییٚلہِ انٹریکشن سیم اوس، مگر چوٗنٛکہِ انٹریکشن گٔے کم، تَمہِ مطلب گوٚو بی یَس یوٗتاہ ویپر بناونٕچ صلٲحیت آسہِ، تَمہِ کھۄتہٕ آسہِ زیادٕ۔ تَمہِ مطلب گوٚو گرٛاف میلہِ تیٚلہِ بی خٲطرٕ اَسہِ کِتھ کٔنۍ، لایک this, ییٚمہِ ہیٚرِ گژھِ یہِ کِتھ کٔنۍ، ییٚمہِ لاینہِ ہیٚرِ کھسہِ یہِ۔ یِتھَے کٔنۍ چوٗنٛکہِ اے بی انٹریکشن چھِ کم گژھان، گوٚو اے یَس تہِ چھِ ویپرایز گژھنٕچ پاسِبِلٹی زیادٕ، مطلب اَمیُک ویپر پریشر تہِ آسہِ زیادٕ۔ گوٚو ییٚمہِ طریٖقہٕ اے ٲسۍ یَپٲرۍ أسۍ بڑاوان، آیڈیل سولوٗشن ییٚلہِ اوس، تیٚلہِ اوس ویپر پریشر آف اے یِتھ کٔنۍ بڑان، مگر چوٗنٛکہِ اے بی انٹریکشن گٔے کم، تیٚلہِ گژھِ ییٚمیُک ویپر پریشر تہِ انکریز۔ چوٗنٛکہِ أنٛدرٕ بی یُک ویپر پریشر تہِ گوٚو، بی کمپوننٹُک ویپر پریشر تہِ گوٚو انکریز، اے یُک ویپر پریشر تہِ گوٚو انکریز، تہٕ ٹوٹل تہِ گژھِ انکریز۔ گوٚو آٹومیٹکلی یُس ٹوٹل ویپر پریشر آسہِ، سُہ آسہِ ییٚمہِ پیٚٹھۍ یہِ لاین، لایک this, یِتھ کٔنۍ۔ گوٚو تیٚلہِ چھُ یہِ کران رِپرزنٹ، یہِ گرٛاف، یہِ چھُ رِپرزنٹ کران، یِم تُہۍ یِم لاینہٕ، سالِڈ لاینہٕ چھِو وٕچھان، یِم چھِ رِپرزنٹ کران سُہ non-ideal solution where AB interaction is weaker than AA or BB, and such a solution is called a non-ideal solution showing positive deviation. یہِ چھُ تیٚلہِ non-ideal solution showing positive deviation graph. مےٚ چھُ اُمید تۄہہِ چھُ سمجھ یِوان۔ ناو بڑٕ اِمپاٹنٹ پویِنٹ یَتھ منٛز، یُس بہٕ یَتھ تۄہہِ سۭتۍ چھُ یَژھان ڈِسکس کَرُن، سُہ گوٚو تیٚلہِ یُس یہِ non-ideal solution showing positive deviation چھِ، اگر تۄہہِ بہٕ وَنہٕ کُنہِ جایہِ چھا یہِ گرٛاف ساروِیو منٛز تھوٚد؟ ڈیفِنیٹلی، تقریٖباً اگر بہٕ کنسِڈر کرٕ، بہٕ مانہٕ لگ بگ لگ بگ ہسا چھِ ییٚتٮ۪تھ یہِ گرٛاف ساروِیو منٛز تھوٚد۔ چلو، یہِ مانون أسۍ، یہِ ہسا چھِ ہایسٹ تھزر اتھ گرٛافس۔ ہایسٹ تھزر مطلب تیٚلہِ آسہِ ویپر پریشر یتھ پوینٹس پٮ۪ٹھ ساروِیو منٛز زیادٕ۔ یُس یہِ پوینٹ چھُ، یُس رِپرزنٹ چھُ کران تمہِ سولوٗشنُک ویپر پریشر، یتھ کمپوزیشن کیٛاہ چھِ، یہِ کہِ یِتھ کٔنۍ یتھ بۄنہٕ کنہِ وٕچھو أسۍ کمپوزیشن کیٛاہ چھِ اتھ، ییٚمہِ ایگزامپل حساب تام کہِ یہِ تہِ کیٛاہ مطلب گوٚو یتھ کمپوزیشن اگر بہٕ کڑٕ یتھ کمپوزیشن مطلب، چوٗنٛکہِ ایکس بی چھِ یتھ 1، گوٚو یہِ چھِ ایکس بی آسہِ تیٚلہِ یتھ برابر لگ بگ لگ بگ 0.7 اپروکسیمیٹ ویلیوز، اور سُے مطلب گوٚو ایکس اے آسہِ تیٚلہِ برابر یتھ 0 پوینٹ، شاباش، 3۔ ناو بڑٕ اِمپاٹنٹ پوینٹ چھُ یتھ مےٚ تۄہہِ سۭتۍ ڈِسکس کرُن، سُہ گوٚو تیٚلہِ چھِ کہِ یُس یہِ non-ideal solution showing positive deviation چھِ، اتھ منٛز چھِ أکِس سولوٗشنس ساروِیو منٛز ہایسٹ ویپر پریشر۔ چوٗنٛکہِ یتھ تہِ چھِ ویپر پریشر زیادٕ، مگر یہِ چھُ سُہ سولوٗشن، یہِ اے تہٕ بی یُس نان آیڈیل سولوٗشن چھُ بناوان شوئنگ پازِٹِو ڈیویشن، اے تہٕ بی بنایہِ یتھ کمپوزیشنس پٮ۪ٹھ سُہ سولوٗشن یتھ ویپر پریشر آسہِ ساروِیو منٛز زیادٕ۔ ییٚتٮ۪تھ تہِ بنایہِ یہِ اکھ سولوٗشن، مگر تمیُک ویپر پریشر آسہِ نہٕ یوٗت کینٛہہ، تھوڑا کمٕے۔ یہِ چھُ سُہ کمپوزیشن اے یُک تہٕ بی یُک یتھ پٮ۪ٹھ ویپر پریشر ہایسٹ چھُ۔ اور اگر تۄہہِ یاد آسہِ، اگر ویپر پریشر آسہِ ہایسٹ، تیٚلہِ چھُ بویلنگ پوینٹ آسان لویسٹ۔ گوٚو تمیُک مطلب گوٚو تیٚلہِ چھُ یہِ پوینٹ، یتھ تھاوٕ بہٕ تانۍ ناو پی۔ تیٚلہِ چھُ پی کران رِپرزنٹ، پی رِپرزنٹ کران، اگر بہٕ ییٚتہِ لیکھٕ، یہِ پی چھُ کران represent, P, it represents the highest vapor pressure. یہِ پوینٹ پی چھُ رِپرزنٹ کران highest vapor pressure and solution would have lowest boiling point. یہِ چھُ اَسہِ آلریڈی پوٚرمُت کہِ اگر ویپر پریشر آسہِ ہایسٹ، تیٚلہِ چھُ آسان بویلنگ پوینٹ لویسٹ۔ بیٛاکھ اِمپاٹنٹ پوینٹ، یتھ سولوٗشنس چھِ اکھ بٔڑ بار خوٗبی اکھ کہِ اگر تُہۍ یہِ سولوٗشن، یتھ تُہۍ وٕچھان چھِو ہایسٹ ویپر پریشر، اور ییٚمیُک کمپوزیشن کیٛاہ چھُ؟ XB چھُ 0.7، XA چھُ 0.3۔ اگر تُہۍ یہِ ہیٖٹ اپ کٔرِو، اگر تُہۍ ہیٖٹ اپ کٔرِو، اتھ سولوٗشنس چھُ روزان ویپرس منٛز تہِ سُے کمپوزیشن یُس لِکوِڈ فیزس منٛز آسہِ۔ مطلب، فار ایگزامپل، تۄہہِ ہسا چھُ ییٚمیُک لِکوِڈ بنومُت، لِکوِڈس منٛز آسہِ XA 0.3، XB چھُ 0.7۔ یُتھُے تُہۍ ہیٖٹ اپ کٔرِو، یِم اَمِکۍ ویپر بنن، ویپرن منٛز تہِ روزِ XA 0.3، XB 0.7۔ عام طور چھِ ییٚمہِ ساتہٕ أسۍ زٕ لِکوِڈ، اگر أسۍ زٕ لِکوِڈ مِکس کروکھ، اگر أسۍ یِم ہیٖٹ اپ کروکھ، اَتہِ چھِ وۄتھان تَمکی ویپر زیادٕ یُس زیادٕ وولٹایل آسہِ، اور یُس کم وولٹایل آسہِ، تَمِکۍ ویپر آسن کم۔ مطلب، اگر بۄنہٕ مول فرٛیکشن آسہِ اکھ، ہیٚرِ کنہِ آسہِ مول فرٛیکشن اَمہِ طریٖقہٕ ویپرن منٛز کہِ یُس لِکوِڈ زیادٕ وولٹایل آسہِ، تَمیُک آسہِ زیادٕ مول فرٛیکشن، اور یُس لِکوِڈ کم وولٹایل آسہِ، تَمیُک آسہِ کم مول فرٛیکشن۔ مگر کتھ منٛز؟ ویپر فیزس منٛز۔ مگر یتھ سولوٗشنس چھِ خوٗبی اکھ، یتھ لِکوِڈ فیزس منٛز مول فرٛیکشن آسہِ، تی روزِ ویپر فیزس منٛز تہِ۔ اتہِ گژھِ نہٕ کمپوزیشن چینج کینٛہہ۔ تمیُک مطلب گوٚو یہِ، اگر تُہۍ یہِ لِکوِڈ، یتھ لِکوِڈس XB چھُ 0.7، ییٚمہِ ایگزامپل حساب XA 0.3، اس نا کٔرِون تُہۍ ہیٖٹ اپ، یِم اتہِ ویپرز بنن، تِم ویپرز زن کٔرِو تُہۍ بیٚیہِ کنڈنس، تِمن ویپرن آسہِ ایگزیکٹلی یِہوے کمپوزیشن بیٚیہِ۔ مطلب، تیٚلہِ گژھِ یہِ، یُس یہِ سولوٗشن چھُ، یُتھُے تُہۍ یہِ ہیٖٹ اپ کٔرِون، یتھ لِکوِڈ فیزس منٛز کمپوزیشن آسہِ، XA یُک مول فرٛیکشن تہٕ XB یُک مول فرٛیکشن آسہِ، تی آسہِ ویپر فیزس منٛز۔ تَمہِ سۭتۍ کیٛاہ چھِ گژھان کٲم؟ تَمہِ سۭتۍ چھِ اکھ بٔڑ بار پرابلم یہِ گژھان کہِ أسۍ چھِنہٕ ہٮ۪کان یُتھ ہیوٗ سولوٗشن، اتھ منٛز چھِنہٕ ہٮ۪کان ڈِفرنٹ کمپوننٹس أسۍ سپریٹ کٔرِتھ کِہیٖنۍ باے فرٛیکشنل ڈسٹلیشن۔ یہِ چھُ بڑٕ امپارٹنٹ پوینٹ۔ سُہ سولوٗشن یُس أسۍ ییٚتہِ وٕچھان چھِس، یتھ ویپر پریشر چھِ ہایسٹ، بوائلنگ پوائنٹ چھِ لویسٹ، اتھ چھِ ونان ایزیوٹراپ، اتھ چھِ ونان ایزیوٹراپ۔ مگر یہِ چھُ سُہ ایزیوٹراپ یتھ بوائلنگ پوائنٹ چھِ لویسٹ، اتھ چھِ ونان lowest, it is called lowest boiling azeotrope۔ اتھ چھُ ونان بیٛاکھ ناو، either this solution, this mixture, this liquid mixture is called azeotrope or it is also called lowest boiling azeotrope۔ تُہۍ تھٲیِو یوٚتام یاد اور یہِ کٔرِو تُہۍ نوٹ، تھوڑا کَرٕ بہٕ یَتھ یہِ رب اور أسۍ پَرو اَتھ مُتعلِق کینٛہہ پوینٹس بیٚیہِ۔ آ، وٕچھتو یہِ۔ یہِ چھُ مےٚ تۄہہِ آسہِ نوٹ کوٚرمُت۔ یہِ اوس ییٚتٮ۪تھ P not a. Anyway, وۄنۍ ترٛاوو أسۍ بیٚکِس أکِس non-ideal solutions which show negative deviation، تَتھ ترٛاوو گرٛاف اور تَمہِ پَتہٕ کَرو أسۍ یِمَن ایزیوٹراپَن مُتعلِق فٔردَر کینٛہہ ڈِسکشن۔ تہٕ بیٛاکھ اَکھ گرٛاف ترٛاوو أسۍ۔ Like this. مٲنِو تُہۍ XA اور XA مانو أسۍ یَتھ 1، XB as usual 0، یہِ گوٚو XA یَتَتھ 0 اور XB is equal to 1، یہِ گوٚو ویپر پریشر۔ گرٛاف اگر آیڈیلی بِہیو کرِ اَسہِ، تیٚلہِ یی اَسہِ گرٛاف ییٚمہِ طریٖقہٕ۔ یہِ گوٚو اگر آیڈیل بِہیویر آسہِ، کَرون أسۍ ڈاٹڈ لاینہِ سۭتۍ رِپرٛزنٹ۔ اور یہِ اوس رِپرٛزنٹ کران P not B، یِتھَے کٔنۍ یہِ چھُ رِپرٛزنٹ کران P not A۔ یہِ گوٚو ییٚلہِ آیڈیل بِہیویر آسہِ۔ اور یِتھَے کٔنۍ اگر آیڈیل بِہیویر آسہِ، تیٚلہِ آسہِ یہِ ویپر پریشر آف سولوٗشن یہِ۔ ناو، وۄنۍ چھُس بہٕ وَنان، چوٗنٛکہِ وۄنۍ چھِ أسۍ تِمَن سولوٗشنَن ہٕنٛز کَتھ کَران یَتھ منٛز AB interaction, یَتھ لیکھٕ بہٕ یَتھ، AB interaction چھِ stronger than AA or BB۔ ییٚلہِ AB interaction چھِ stronger than AA or BB، تَمیُک مطلب گوٚو A یَس تہٕ B یَس درمیان گژھِ انٹریکشن زیادٕ۔ گوٚو یُتھُے أسۍ A تہٕ B رلاوون، گوٚو AB interaction گژھِ زیادٕ سٹرانگر۔ ییٚلہِ AB interaction گژھِ سٹرانگر، A تہٕ B تھاوِ اکھ أکِس تھپھ زیادٕ، تہٕ آٹومیٹِکلی ویپر بناونٕچ ٹینڈنسی گژھِ ڈِکریٖز۔ گوٚو تَمیُک مطلب گوٚو، ییٚمہِ طریٖقہٕ B یُک ویپر پریشر اوس سولوٗشنس منٛز آسان، یہِ اوس کران رِپریزنٹ PB، چوٗنٛکہِ انٹریکشن بڑے، AB interaction گٔے سٹرانگر، گوٚو تَمیُک مطلب گوٚو B چ اسکیپنگ ٹینڈنسی گٔے کم، گوٚو اَمیُک ویپر پریشر تہِ گژھِ سولوٗشنس منٛز کم۔ تَمیُک مطلب گوٚو گراف یَتھ وٕنکیٚس یِم بٔنۍ لایک this. یِتھَے کٔنۍ چوٗنٛکہِ AB interaction گٔے زیادٕ، A یِچ ٹینڈنسی تہِ گٔے اِواپریٹ گژھنٕچ کم یا ویپرایز گژھنٕچ کم، گوٚو یُس اَتھ ویپر پریشر سولوٗشنس منٛز اوس، سُہ آسہِ نہٕ وۄنۍ ییٚمہِ طریٖقہٕ کینٛہہ ایز پر رالٹس لا، بلکہِ تَمہِ نِش کم، گوٚو یہِ تہِ گژھِ ڈِکریٖز۔ گوٚو گراف یِم بٔنۍ۔ گوٚو B یُک ویپر پریشر تہِ گوٚو ڈِکریٖز، A یُک تہِ گوٚو ڈِکریٖز، ییٚلہِ A یُک تہِ گوٚو ڈِکریٖز، B یُک تہِ گوٚو ڈِکریٖز، تَمیُک گوٚو ٹوٹل تہِ گوٚو ڈِکریٖز۔ گوٚو یُس وٕنکیٚنس یہِ گراف یی، سُہ یی تھوڑا کیٛاہ تۄہہِ یِم بٔنۍ لایک this. مےٚ کٔر کوٗشِش تۄہہِ یہِ ہاونٕچ۔ گوٚو تیٚلہِ وٕنکیٚنَس یُس یہِ گراف وٕچھِو تُہۍ، یہِ گراف یی تۄہہِ، یہِ آیڈیل بِہیویَر آسُن گژھِ ہے، یہِ آیڈیل بِہیویَر اوس آسان، تَمہِ نِش یہِ گراف بٔنۍ۔ ناو بیٚیہِ وَنہٕ بہٕ، یہِ کر چھُ پاسِبل؟ ییٚلہِ AB interaction آسہِ سٹرانگر۔ ییٚلہِ AB interaction آسہِ سٹرانگر، تیٚلہِ چھِ أسۍ وَنان such a solution shows negative deviations from Raoult's law. ناو یَتھ منٛز تہِ اگر تُہۍ وٕچھِو، گوٚو یِم تہِ یِم چھِ، یِم چھِ رِپرٛزنٹ کران vapour pressure of different solutions، چوٗنٛکہِ یَتھ لاینہِ پٮ۪ٹھ، یہِ لاین چھِ رِپرٛزنٹ کران vapour pressure of infinite number of solutions having different compositions۔ مطلب، چوٗنٛکہِ یہِ تہِ چھِ اَکہِ سولوٗشنُک ویپر پریشر، ییٚمیُک کمپوزیشن یہِ کیٛاہ چھِ، یہِ ییٚمہِ سایڈٕ سیوٚد۔ چلو، یَتھ اگر ویلیو دِمو، لیٹ یَتھ مانو أسۍ XA ہسا چھِ یَتَتھ 0.9، XB آسہِ تیٚلہِ 0.1، کیٛازِ سم آسہِ برابر 1۔ یِتھَے کٔنۍ یہِ تہِ چھِ رِپرٛزنٹ کران اَکیُک بیٚکِس vapour pressure of solution at different composition، یہِ چھِ رِپرٛزنٹ کران ایٹ ڈِفرنٹ کمپوزیشن، یہِ چھُ پوینٹ کران vapour pressure of solution at different composition۔ مگر اگر تُہۍ یَتھ منٛز تہِ بہٕ وَنہٕ، کیٛاہ کُنہِ جایہِ چھُوا تۄہہِ باسان یہِ لاین سریو منٛز بۄن؟ اور ایگزیکٹلی یَتھ چھِ اَسہِ باسان سریو منٛز بۄن۔ تَمہِ مطلب گوٚو یَتھ یہِ سولوٗشنَس، یَتھ کمپوزیشن یہِ چھِ، یَتھ أسۍ تانۍ یَتَتھ مانو کہِ یہِ چھِ یَتھ کمپوزیشن، اور یہِ کمپوزیشن ہاوو أسۍ لیٹ، چوٗنٛکہِ یَتھ چھِ XA 1، late یَتھ ہسا چھِ XA ہسا آسہِ برابر لیٹ زیٖرو پوینٹ، چلو 7 نِموس۔ چوٗنٛکہِ یہِ پوینٹ چھُ XA یَس نزدیٖک اور XA یُک چھُ یَتھ 1 اور XB آسہِ تیٚلہِ ییٚتہِ XB، that is 0.3۔ تیٚلہِ چھِ یہِ پوینٹ رِپرٛزنٹ کران، یہِ پوینٹ چھِ رِپرٛزنٹ کران تٔمِس سولوٗشنُک کمپوزیشن یَتھ ویپر پریشر چھُ لویسٹ۔ اور یاد گژھِ تھاوُن، سُہ سولوٗشن یَتھ ویپر پریشر آسہِ لویسٹ، بویلنگ پوینٹ آسہِ تَتھ ہایسٹ۔ تیٚلہِ آسہِ یَتھ یہِ سولوٗشنَس، یَتھ کمپوزیشن یہِ چھِ، اَتھ چھِ vapour pressure lowest, boiling point highest۔ اور یہِ سولوٗشن تہِ چھِ آسان، it represents another azeotrope۔ یہِ تہِ چھِ یہِ کران رِپرٛزنٹ أکِس ایزیوٹراپَس۔ سو یُس ییٚتہِ ایزیوٹراپ بَنہِ، اَتھ ایزیوٹراپَس چھِ ناو وَنان، it is called a highest boiling azeotrope۔ یا چھِ اَتھ سیوٚدُے ناو وَنان ایزیوٹراپ۔ یَتھ چھِ سیوٚدُے ناو وَنان ایزیوٹراپ۔ ناو، بیٛاکھ اَکھ پوینٹ اَکھ، یَتھ سولوٗشنَس کیٛاہ خوٗبی چھِ آسان؟ یَتھ سولوٗشنَس یہِ لِکوِڈ فیزَس منٛز کمپوزیشن آسہِ، چوٗنٛکہِ ییٚمہِ حساب لِکوِڈ فیزَس منٛز چھِ اَتھ composition, mole fraction of A is 0.7, mole fraction of B is 0.3۔ اگر تُہۍ اَمِکۍ ویپر بَنٲیِو، یُتھُے تُہۍ ہیٖٹ کٔرِو، اَتہِ بَنان ویپر، ویپرَن تہِ آسہِ یِہوٚے کمپوزیشن، XA آسہِ یُتُے، XB آسہِ یُتُے، 0.3۔ مطلب، the composition of azeotrope remains same in liquid phase as well as in vapor phase۔ یِم گٔے تیٚلہِ چھِ یہِ کران سُہ لِکوِڈ mixtures represent which has same composition in the vapor phase as well as in the liquid phase, and such a liquid mixture is called azeotrope, or here we have highest boiling azeotrope. Now, بڑٕ اِمپاٹنٹ پویِنٹ بیٛاکھ یُس ییٚتٮ۪تھ کَتھ کَرو أسۍ، یِم ایزیوٹراپ چھِ، یِتھ کٔنۍ مےٚ اوٚتام تۄہہِ ووٚن، چاہے ہایسٹ بویلِنگ ایزیوٹراپ چھِ یا لویسٹ بویلِنگ ایزیوٹراپ چھِ، مےٚ وَنیٛاو تۄہہِ یِمہٕ سیپریٹ کَرٕنۍ چھِ گژھان بَڑٕ مُشکِل، بَڑٕ تھرٛوٗ ڈِسٹِلیشن۔ ڈِسٹِلیشن ذٔریعہٕ چھِنہٕ أسۍ ہٮ۪کان یِم سیپریٹ کٔرِتھ کِہیٖنۍ۔ وۄنۍ سوال یہِ کیٛازِ؟ أسۍ کیٛازِ چھِنہٕ ہٮ۪کان یِم ڈِسٹِلیشن ذٔریعہٕ سیپریٹ کٔرِتھ؟ تہٕ یِہوٚے کَرٕ بہٕ کوٗشِش تۄہہِ وَننٕچ۔ تُہۍ کٔرِو یوٚتام یہِ نوٹ، بہٕ کَرٕ تھوڑا یہِ رب۔ اور یِم ٲسۍ اِنفیکٹ یِم گرٛافٕز، مےٚ چھُ اُمید تۄہہِ گٔے یِم گرٛافٕز کلیئر کہِ یہِ اوس آیڈیل سولوٗشنُک، یہِ تہِ چھِ نان آیڈیل سولوٗشنُک بٹ شووِنگ نیگیٹِو ڈِویشن۔ اَمہِ برونٛہہ آیہِ اَمہِ non ideal solution showing positive deviation۔ تُہۍ کٔرِو نوٹ اور بہٕ وَنہٕ تۄہہِ کیٛازِ چھِ گژھان أسۍ ایزیوٹراپِک ڈِفرنٹ کمپوننٹس پانہٕ ؤنۍ سیپریٹ کَرٕنۍ مُشکِل باے ڈِسٹِلیشن۔ تُہۍ کٔرِو یوٚتام یہِ نوٹ، أسۍ وٕچھو تی۔ It has highest boiling azeotrope. It is highest. تھوڑا لیکھو بیٚیہِ کُن۔ مےٚ وَنیٛومو تۄہہِ یَتھ چھِ وَنان، it is called highest boiling azeotrope. یہِ چھُ مےٚ تۄہہِ آسہِ نوٹ کوٚرمُت۔ وٕچھتو ایزیوٹروپ کیٛازِ چھِ گژھان اَسہِ مُشکِل سیپریٹ کَرٕنۍ۔ ڈیفِنِشن لیکھو گۄڈٕ یَتھ ایزیوٹروپس۔ Azeotrope. Is a liquid mixture having same composition, having same composition in liquid phase as well as in vapor phase. Azeotropes behave as if they are pure liquids. یِم چھِ یِم مِکسچر، چھِ یہِ مِکسچر، مگر یہِ چھِ کران بِہیو زن چھِ یِم pure liquids. Behave as if they are pure liquids having constant boiling point. یِمن چھُ آسان اکھ ڈیفِنِٹ بویلِنگ پویِنٹ۔ یِتھ کٔنۍ أکِس پیور لِکوِڈس بویلِنگ پویِنٹ چھُ آسان ڈیفِنِٹ، یِتھے کٔنۍ چھُ آسان یِمن ایزیوٹراپن تہِ اکھ فِکسڈ بویلِنگ پویِنٹ۔ ناو، یِتھ کٔنۍ تۄہہِ مےٚ وَنیٛاو کہِ یَتھ منٛز اوس اَسہِ کہِ ایزیوٹراپس کیٛازِ چھِنہٕ أسۍ ہٮ۪کان سیپریٹ، اَمِکۍ یِم کمپوننٹس کیٛازِ چھِنہٕ أسۍ ہٮ۪کان سیپریٹ کٔرِتھ تھرٛوٗ ڈِسٹِلیشن۔ بوٗزتو، تی کرو أسۍ ڈِسکس۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ نوٹ کٔرمٕژ یہِ ڈیفِنِشن اَتھ۔ وٕچھتو تُہۍ ایکچُوَل فرٛیکشنل ڈِسٹِلیشنہِ منٛز گژھان کیٛاہ چھُ۔ تُہۍ بوٗزِو، اگر بہٕ اکھ لِکوِڈ نِمن، لِکوِڈ مِکسچر، چلو اے بی نِمون أسۍ، اے پلس بی، اور یِم اے یُک مول فرٛیکشن لیٹ بہٕ مانہٕ ایکس اے، that is 0.5، اور آٹومیٹکلی یہِ تہِ آسہِ تیٚلہِ 0.5، because sum would be equal to 1۔ اور یُتھُے بہٕ اَمِکۍ ویپر بناو، ویپر، یُتھُے اَمِکۍ ویپر بنن، لایک this, تُہۍ بوٗزِو، ویپر بنن۔ اگر یِمو منٛز چھِ بی مور وولٹایل، اگر بی چھُ مور وولٹایل، تیٚلہِ کیٛاہ چھِ گژھان کٲم؟ یُتھُے تُہۍ یہِ ہیٖٹ اپ کٔرِو، یُتھُے تُہۍ اَتھ ہیٖٹ دِیِو، ییٚتہِ کیٛاہ گژھِ کٲم؟ یُتھُے یِم ویپر بنن، ویپرن منٛز یُس کمپوزِشن آسہِ، چوٗنٛکہِ ییٚتہِ چھِ ایکس ییٚتہِ 0.5، بی چھِ 0.5، مگر بہٕ چھُسو تۄہہِ یورے وَنان بی چھُ مور وولاٹایل۔ گوٚو ہیٚرِ گژھِ کٲم، یُس بی یُک مول فرٛیکشن آسہِ، لیٹ یُس بہٕ رِپرٛزنٛٹ کرٕ واے بی سۭتۍ، یہِ بنہِ وۄنۍ 0.7۔ کیٛازِ یِم مور وولاٹایل آسہِ، تَمِکۍ ویپر آسن ویپر فیزس منٛز زیادٕ، گوٚو واے اے آسہِ کم 0.3۔ چوٗنٛکہِ ییٚتہِ اوس 0.5، 0.5، ییٚتہِ آسہِ نہٕ 0.5، 0.5 کینٛہہ، بلکہِ ییٚتہِ آسہِ سُے زیادٕ، یُس زیادٕ وولاٹایل آسہِ۔ سُہ کُس چھُس بہٕ وَنان؟ بی۔ گوٚو بی آسہِ ہیٚرِ کَنہِ زیادٕ۔ وۄنۍ کیٛاہ کٔرِو تُہۍ کٲم، یُس یِم ویپر بَنہِ یَتھ ویپر، اگر تُہۍ یِم ویپر کٕنِو کنڈنس، بیٚیہِ اَتہِ بَنہِ بیٚیہِ لِکوِڈ، مگر یہِ چھُ یِہوٚے لِکوِڈ، یہِ کٔرِو تُہۍ بیٚیہِ ویپرایز۔ گوٚو ییٚتہِ چھُ وٕنکیٚنَس سُہ لِکوِڈ فیزَس منٛز۔ بی کوٗتاہ آسہِ؟ 0.7، اے کوٗتاہ آسہِ؟ 0.3۔ یِم ییٚتہِ ویپرز وۄتھن، تَتہِ وۄتھِ بیٚیہِ بی زیادٕ، مطلب ییٚتہِ آسہِ وۄنۍ بی یُک، یُس یہِ واے بی آسہِ، مے بی یہِ واے بی بَنہِ 0.9، واے اے آسہِ 0.1۔ مطلب کہِ واے اگر تُہۍ وٕچھِو، واے یُس اے چھُ، اے کمپوننٹ ویپر فیزس منٛز، یہِ چھُو تُہۍ تھوڑا تھوڑا کم کم کران، آٹومیٹکلی تیٚلہِ چھُو تُہۍ اے کران بی نِش الگ۔ گوٚو یِتھ کٔنۍ اگر تُہۍ بیٚیہِ یِم ویپر کٔرِو بیٚیہِ کنڈنس، تَتہِ تُلِو بیٚیہِ ویپرس، تَتھ سُہ ویپر آسہِ زیادٕ رِچ اِن بی کمپوننٹ، مطلب یِتھ کٔنۍ ہیٚکِو تُہۍ بی اے نِش سپریٹ کٔرِتھ۔ مگر یہِ چھُ تیٚلے پاسِبل ییٚلہِ ویپر فیزس منٛز سُے کمپوننٹ، تَمے کمپوننٹُک مول فرٛیکشن زیادٕ آسہِ، یُس زیادٕ وولاٹایل آسہِ۔ مگر اگر یہِ اوس ایزیوٹراپ، اگر کیٛاہ اوس یہِ؟ ایزیوٹراپ۔ گوٚو یُتھُے تُہۍ اے تہٕ بی، زن چھِ یہِ 0.5، یہِ چھِ 0.5 لیٹ۔ گوٚو یُس ییٚتہِ ویپر بنن، یہِ آسہِ ییٚتہِ بیٚیہِ 0.5، یہِ تہِ آسہِ 0.5 ایزیوٹراپس منٛز۔ تُہۍ زن کٔرِو یہِ کنڈنس، یَتھ منٛز آسہِ بیٚیہِ 0.5 اے تہِ تہٕ بی تہِ آسہِ 0.5، یِم ویپر بنن تِم آسن بیٚیہِ 0.5، 0.5۔ مطلب تُہۍ ہیٚکِو نہٕ اکھ کمپوننٹ بیٚکِس کمپوننٹس نِش ہرگز الگ کٔرِتھ تھرٛوٗ ڈسٹلیشن۔ اور یِہوٚے چھُ ریزن، یِم تہِ ایزیوٹراپس چھِ، azeotropes cannot be separated, the components of azeotrope cannot be separated by distillation method. Now اکھ ایزیوٹراپ گوٚو یُس بناوان چھِ ethanol, ethanol and water. Ethanol and water چھِ اکھ ایزیوٹراپ بناوان۔ دۄن ہٕنٛز ایگزامپل دِمو أسۍ۔ مگر یہِ اِتھنال تہٕ واٹر چھِ بناوان ایزیوٹراپ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اِتھنال آسہِ اَتھ منٛز، اِتھنال آسہِ 95.4%، 95.4%۔ سُہ مِکسچر اِتھنالُک تہٕ واٹرُک، یَتھ منٛز اِتھنال آسہِ 95.4% اور تٔتھۍ منٛز آسہِ واٹر، اَتھ کمپوزِشنس پٮ۪ٹھ چھِ بناوان اِتھنال تہٕ واٹر ایزیوٹراپِک مِکسچر۔ ناو بیٛاکھ اِمپاٹنٹ پوینٹ، یُس یہِ ایزیوٹراپِک مِکسچر چھُ بنان اِتھنالُک تہٕ واٹرُک، اَتھ چھِ آسان، یہِ چھُ کُس ہیوٗ ایزیوٹراپِک مِکسچر، یَتھ ناو چھُ وَنان that is lowest boiling azeotrope, lowest boiling azeotrope. اور اگر تۄہہِ یاد آسہِ، اگر یہِ لویسٹ بویلنگ چھِ، اگر اَتھ بویلنگ پوینٹ چھِ لویسٹ، سُے مطلب گوٚو تیٚلہِ آسہِ اَتھ ویپر پریشر ہایسٹ۔ گوٚو تَمیُک مطلب گوٚو یہِ آسہِ تیٚلہِ سُہ ایزیوٹراپ یُس آسہِ ہاوان ویپر پریشر چوٗنٛکہِ ہایسٹ، تیٚلہِ آسہِ بویلنگ پوینٹ لویسٹ۔ اور ویپر پریشر کر آسہِ ہایسٹ؟ ییٚلہِ اے بی انٹریکشنز آسن گٔمژٕ ویٖک، تَمیُک مطلب گوٚو تیٚلہِ آسہِ یہِ ہاوان پازِٹِو ڈیویشن۔ گوٚو یہِ چھُ پازِٹِو ڈیویشن وول۔ گوٚو یہِ اکھ ایگزامپل تھٲیِو تُہۍ یاد۔ تہٕ تِم سولوٗشنز یِم پازِٹِو ڈیویشنز چھِ ہاوان، تِمو منٛز چھِ اکھ ایگزامپل اَسہِ اِتھنال پلس واٹر تہِ، یُس پازِٹِو ڈیویشن چھِ ہاوان۔ اور اَتھ منٛز تہِ چھِ بَنان اَسہِ ایزیوٹراپِک مِکسچر۔ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ اِتھنالٕچ کنسنٹریشن آسہِ 95.4% اور تٔتھۍ منٛز آسہِ واٹر۔ ییٚمہِ ساتہٕ تیٚلہِ اِتھنال آسہِ 95.4% اور تٔتھۍ منٛز آسہِ واٹر، تَمیُک مطلب گوٚو اگر تُہۍ تَمہِ پَتہٕ یژھِو واٹر ییٚمہِ اِتھنال منٛزٕ رِموٗو کَرٕنۍ by distillation method, it is impossible. سُے مطلب گوٚو یُتھُے أسۍ اِتھنال بَناوو 95.4%، چوٗنٛکہِ تٔتھۍ منٛز چھُ آسہِ اَتھ منٛز واٹر، تَمہِ پَتہٕ زَن یَژھو أسۍ اَمہِ پَتہٕ بیٚیہِ واٹر تہٕ اِتھنال اَکھ أکِس نِش سپریٹ کَرُن through distillation method, that is impossible. ناو بیٛاکھ ایگزامپل نِمو أسۍ اَمِچ، یُس تُہۍ یاد تھٲیِو، that is nitric acid and water. Nitric acid and water. Nitric acid تہٕ واٹر تہِ چھُ ہاوان اکھ، بناوان اکھ ایزیوٹراپ۔ بیٛاکھ ایگزامپل تہِ تھٲیِو تُہۍ یَتھ یاد، that is HNO3 plus water. یِم تہِ چھِ بناوان ایزیوٹراپ۔ گۄڈٕنیُکُے پوینٹ تھٲیِو تُہۍ یاد، یِم چھِ تِم سولوٗشنز یِمن منٛز یُس ایزیوٹراپ چھُ بنان، ایزیوٹراپ چھُ بنان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ HNO3 آسہِ 68%، 68%، 68%۔ سُے مطلب گوٚو، تیٚلہِ آسہِ تَتہِ واٹر کوٗتاہ آسہِ تیٚلہِ؟ واٹر آسہِ تیٚلہِ 32%، 32% واٹر۔ گوٚو، یَتھ کمپوزِشنَس پٮ۪ٹھ چھِ بناوان یِم زٕ، یِم چھِ بناوان اکھ ایزیوٹراپ، اور تَتھ ایزیوٹراپَس، یُس سُہ ایزیوٹراپ چھُ آسان، سُہ چھُ آسان highest boiling azeotrope, highest boiling, highest boiling azeotrope. اور اگر تۄہہِ یاد آسہِ، ہایسٹ بویلنگ ایزیوٹراپ کر آسہِ، بویلنگ پوینٹ کر آسہِ ہایسٹ؟ ییٚلہِ ویپر پریشر آسہِ لویسٹ۔ ییٚلہِ ویپر پریشر آسہِ لویسٹ، ویپر پریشر کر آسہِ کم؟ ییٚلہِ AB interactions آسن سٹرانگ۔ گوٚو تیٚلہِ ییٚلہِ AB interaction آسن سٹرانگ دین AA اور BB، تیٚلہِ چھِ یِم ہاوان negative deviations from Raoult's law. یہِ چھُ آلریڈی تۄہہِ پتہ، یِتھ کٔنۍ مےٚ تۄہہِ سمجھو کہِ کِتھ کٔنۍ چھِ أسۍ آیڈیل تہٕ نان آیڈیل سولوٗشنز ڈِفاین کران یا ڈِفرنشیٹ کران۔ تٔتھۍ بیسَس پٮ۪ٹھ ییٚمہِ ساتہٕ تُہۍ یہِ ایگزامپل لیکھِو اَتھ، مےٚ ووٚنمو تۄہہِ یَتھ کمپوزِشنَس پٮ۪ٹھ چھِ بناوان HNO3 تہٕ واٹر تہِ، it forms an azeotrope. اور یُتھُے HNO3 68% گژھِ، واٹر آسہِ 32%، تَمہِ پَتہٕ زَن یژھِو تُہۍ اَمہِ منٛز واٹر بیٚیہِ الگ کَرُن through distillation method, that is impossible، یِتھ کٔنۍ تۄہہِ مےٚ ووٚن ریٖزن۔ ناو بیٛاکھ اکھ ایگزامپل دِمو أسۍ یَتھ منٛز، سُہ گوٚو تِم ایگزامپلز کَروکھ أسۍ کنسِڈر یِمن منٛز أسۍ یہِ وٕچھو کہِ آیڈیل سولوٗشن کُس کُس بنایہِ، مطلب AB interaction کر آسہِ same as that of AA or BB، یا یِتھَے کٔنۍ AB interaction کر آسہِ ڈِفرنٹ دین AA R BB۔ تِمن ہٕنٛز ایگزامپل دِمو أسۍ۔ بہٕ اوسُس اوٚتام تام وَنان اِن ٹرمز آف AB، وٕنکیٚنَس نِمو أسۍ سیوٚد ایگزامپل، کٕم سولوٗشنز چھِ آیڈیل سولوٗشنز بناوان اور کٕم چھِ نان آیڈیل بناوان، اور نان آیڈیل منٛز تہِ کٕم چھِ بناوان تِم یِم پازِٹِو ڈیویشن چھِ ہاوان اور کٕم چھِ تِم یِم نیگیٹِو ڈیویشن چھِ ہاوان۔ تُہۍ کٔرِو یوٚتام یہِ نوٹ، أسۍ کرو تِمنٕے مُتعلِق کتھ۔ نوٹ کٔرِو تُہۍ یوٚتام۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ نوٹ کوٚرمُت۔ ناو یِتھ کٔنۍ اَسہِ دِیاو ییٚتہِ سولوٗشنز، أکِس منٛز دِیاو اَسہِ A component, بیٚکِس منٛز دِمو B۔ اگر یہِ A آسہِ n ہیگزین، n ہیگزین، اور یہِ آسہِ n ہیپٹین، تیٚلہِ یُس ییٚتہِ یہِ سولوٗشن بَنہِ، یُس یہِ AB interaction آسہِ، AB interaction, AB interaction یہِ آسہِ n ہیگزینس تہٕ n ہیپٹینس مُتعلِق درمیان، n ہیپٹینس درمیان۔ اور یاد چھُ تھاوُن، یُس یہِ ہیگزین، n ہیگزین، n ہیگزین انٹریکشن چھِ، مطلب یِتھ کٔنۍ مےٚ ووٚن AA interaction, ییٚتہِ گوٚو n ہیگزین، n ہیگزین انٹریکشن۔ بیٚیہِ یُس BB interaction چھُ، that n heptane, n heptane interaction. اور ییٚتہِ کُس انٹریکشن گژھِ پٲدٕ؟ n ہیگزین، n ہیپٹین۔ یہِ انٹریکشن چھِ آسان same as that of n hexane, n hexane or n heptane, n heptane۔ تَمہِ مطلب گوٚو n ہیگزین تہٕ n ہیپٹین بنایہِ کُس solution? That is the ideal solution. گوٚو یہِ ایگزامپل تھٲیِو تُہۍ تام اکھ یاد، چوٗنٛکہِ باقی ایگزامپل تہِ دِژ مےٚ۔ تہٕ یتھ منٛز کیٛاہ آسہِ گژھان، یُس n ہیگزین تہٕ n ہیپٹین چھِ، یِم چھِ انٹریکشنز سیم ہاوان as that of n hexane, n hexane or n heptane, n heptane۔ توے چھِ n ہیگزین تہٕ n ہیپٹین بناوان آیڈیل سولوٗشن۔ ناو نان آیڈیل سولوٗشن کُس کُس بناوان چھِ، وٕچھتو تُہۍ۔ تُہۍ بوٗزِو، اگر تُہۍ أکِس جایہِ نِیِو، just wait. Now اگر أسۍ اکھ سولوٗشن نِمو، that is ethanol, ethanol, اور بیٚیہِ نِمو نہٕ أسۍ، یِتھ کٔنۍ مےٚ A بدلہٕ نیوٗ مےٚ اِتھنال، B بوٗزِو تُہۍ، یہِ چھِ سایکلوہیٚگزین، سایکلوہیٚگزین۔ چوٗنٛکہِ یَتھ منٛز یُس اِنٹریکشن آسہِ، that is ethanol ethanol interaction, تھوڑا سٹرکچر بناووس لایک this, OH، یہِ آسہِ ییٚتہِ C2H5، یِتھَے کٔنۍ OH، C2H5، یِتھَے کٔنۍ OH، C2H5۔ یہِ چھُس بہٕ ہاوان اِتھنال۔ چوٗنٛکہِ ییٚتہِ چھِ اِتھنالَس منٛز آسان O تہٕ H، O تہٕ H منٛز چھِ زیادٕ الیکٹرونیگیٹِو O آسان، یَتھ چھِ نیگیٹِو چارج، گوٚو یَتھ آسہِ positive charge. Similarly, it would have negative charge, یَتھ آسہِ پازِٹِو۔ یِتھَے کٔنۍ یہِ بیٛاکھ مالیکیوٗل نیگیٹِو پازِٹِو۔ ییٚتہِ بَنایہِ اَکھ اِتھنال مالیکیوٗل چھُ بیٚکِس اِتھنال مالیکیوٗلَس سۭتۍ ہایڈروجن بانڈِنٛگ کَران۔ یِتھَے کٔنۍ یہِ کَرِ یَتھ سۭتۍ ہایڈروجن بانڈِنٛگ اینڈ سو آن۔ گوٚو تیٚلہِ چھِ اِتھنال مالیکیوٗلَن درمیان آسان ہایڈروجن بانڈِنٛگ۔ ناو یُس سایکلوہیٚگزین چھُ، سایکلوہیٚگزین اگر تۄہہِ پَتہ آسہِ، سایکلوہیٚگزین گوٚو لایک this, یہِ گوٚو سایکلوہیٚگزین۔ اور یُس سایکلوہیٚگزین چھُ آسان، اَمہِ کٮ۪ن مالیکیوٗلَن درمیان یُس اِنٹریکشن چھُ آسان، that is weak van der Waals force of attraction. گوٚو ییٚتہِ ییٚلہِ یُس A interaction چھُ، سُہ کیٛاہ چھُ؟ اِتھنال اِتھنال اِنٹریکشن۔ اور یہِ اِتھنال اِتھنال اِنٹریکشن کُس چھُ؟ That is the hydrogen bonding. اور سایکلوہیٚگزینس منٛز یُس اِنٹریکشن چھِ، سایکلوہیٚگزین سایکلوہیٚگزین اِنٹریکشن، یہِ چھِ weak van der Waals force of attraction. یُتھُے تُہۍ یِم زٕ رلٲیِو، اَتہِ کیٛاہ چھِ ایٚکچُؤلی گژھان کٲم؟ یُتھُے تُہۍ یِم رلٲیِو، چوٗنٛکہِ ییٚتہِ گژھِ نٔو اِنٹریکشن پٲدٕ، A interaction, B interaction, مطلب یِم B molecule یِن یِمن اِتھنال مالیکیوٗلن درمیان، اور یُتھُے B molecule یِن یِمن اِتھنال مالیکیوٗلن درمیان، یِمن دِن نہٕ یِم وۄنۍ ہایڈروجن بانڈِنٛگ کرنہٕ کینٛہہ۔ گوٚو تَمیُک مطلب گوٚو یُس اِتھنالس درمیان ہایڈروجن بانڈِنٛگ پاسِبل ٲس، ییٚلہِ یہِ اِتھنال کُنُے زوٚنُے اوس، یہِ اِنٹریکشن گژھِ ویٖک۔ تَمیُک مطلب گوٚو یُس یہِ AB interaction آسہِ، یہِ AB interaction آسہِ weak than AA interaction or BB interaction، کیٛازِکہِ سایکلوہیٚگزین مالیکیوٗل یِن یِمن مالیکیوٗلن درمیان۔ گوٚو ییٚلہِ AB interaction آسہِ weak than AA or BB، تَمیُک مطلب گوٚو تیٚلہِ چھِ یہِ ہاوان پازِٹِو ڈیویشن۔ گوٚو یہِ چھُ پویِنٛٹ تھاوُن یاد۔ تیٚلہِ چھُ تھاوُن یاد، ییٚلہِ اِتھنال تہٕ سایکلوہیٚگزین رلاوو، یِم چھِ سُہ سولوٗشن بناوان یُس نان آیڈِیل چھُ۔ کیٛازِ؟ AB interaction آسہِ ڈِفرنٹ دین AA اور BB، اور یُتُے یوت نہٕ کینٛہہ، اکھ آسہِ ڈِفرنٹ، بیٚیہِ آسہِ AB interaction weaker than AA or BB۔ ییٚلہِ AB interaction آسہِ weaker than AA or BB، تَمیُک مطلب گوٚو تیٚلہِ گوٚو یہِ سُہ solution which shows positive deviation۔ گوٚو تیٚلہِ تھٲیزیو تُہۍ یاد یہِ example, ethanol plus cyclohexane, that is the example of a non-ideal solution but which shows positive deviation. Now بیٛاکھ یَتھ منٛز أسۍ ہاوو نیگیٹِو ڈیویشن۔ مےٚ چھُ اُمید تۄہہِ آسہِ یَتھ نوٹ تہِ کوٚرمُت۔ بہٕ کَرٕ یہِ رَوٕ۔ بیٛاکھ ایٚگزامپل ہاوس نان آیڈِیل سولوٗشنٕچ، مگر یُس نیگیٹِو ڈیویشن ہاوِ۔ سُہ گوٚو اگر تُہۍ اکھ أنِو، that is chloroform, like this. یہِ گوٚو کلوروفارم اور یہِ گوٚو ایسٹون۔ یَتھ منٛز آسہِ interaction AA interaction, AA I mean chloroform chloroform interaction، یَتھ منٛز آسہِ BB interaction، مطلب ایسٹون ایسٹون اِنٹریکشن۔ اور یُتھُے یِم رلاووکھ، اَتہِ گژھِ اکھ نٔو اِنٹریکشن پٲدٕ، سُہ آسہِ AB interaction. AB مطلب کلوروفارم تہٕ ایسٹون۔ کلوروفارم تہٕ ایسٹون۔ وۄنۍ تھاوو بہٕ کیٛاہ وَنہٕ؟ یُتھُے تُہۍ کلوروفارم تہٕ ایسٹون رلٲیِو، ییٚتہِ یُس اِنٹریکشن آسہِ، that is AA interaction, chloroform chloroform interaction، ییٚتہِ آسہِ ایسٹون ایسٹون اِنٹریکشن۔ ایسٹون تہٕ کلوروفارم رلاونہٕ سۭتۍ گژھِ اَتھ نٔو اِنٹریکشن پٲدٕ، that is chloroform and acetone interaction. یَتھ منٛز کیٛاہ دٔلیٖل گژھِ؟ یَتھ O ہَس آسہِ negative charge because O is more electronegative than carbon. Hydrogen یُس چھُ، یہِ چھِ less electronegative than this carbon and this carbon is already attached to three chlorine atoms. یہِ کلورین چھِ ہایلی الیکٹرونیگیٹِو، یہِ تہِ چھِ ہایلی الیکٹرونیگیٹِو، ہایلی الیکٹرونیگیٹِو۔ یہِ نی الیکٹرانز پانس کُن کَمِکۍ؟ کاربنٕکۍ، اور کاربن نی الیکٹران ہایڈروجنٕکۍ پانس کُن، تَمہِ موٗجوٗب کھسہِ یَتھ چارج پازِٹِو۔ اور یہِ پازِٹِو چارج یَتھ پٮ۪ٹھ ڈیولپ گژھنہٕ سۭتۍ، یَتھ ایسٹون کِس OH پٮ۪ٹھ نیگیٹِو چارج ڈیولپ گژھنہٕ کہِ وجہ سۭتۍ گژھِ ییٚتہِ ہایڈروجن بانڈنگ پٲدٕ۔ اور ہایڈروجن بانڈنگ چھِ یِوان ماننہٕ سٹرانگ انٹریکشن۔ گوٚو تَمہِ مطلب گوٚو یُس اوٚتام تام ییٚتہِ انٹریکشن ٲس AA یا BB، یُتھُے AB interaction پٲدٕ گٔے، یہِ AB interaction گٔے stronger than AA or BB۔ ییٚلہِ AB interaction گٔے stronger than AA or BB، تیٚلہِ گوٚو یہِ سُہ non-ideal solution which shows negative deviations۔ گوٚو یِتھ کٔنۍ گٔے تۄہہِ یہِ کلیئر بیٛاکھ ایگزامپل کہِ سُہ ایگزامپل یَتھ منٛز أسۍ ہاوان چھِ کہِ تیُتھ سولوٗشن بناوان یُس پازِٹِو ڈیویشن چھُ ہاوان، اور تَمہِ non-ideal solution showing negative deviation، تَمِچ ایگزامپل ہیٚکِو تُہۍ لیکھِتھ، that is chloroform and acetone۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ یوٚتام آمُت۔ So this was about the ideal and non-ideal solutions, how we draw graphs for these solutions. اتھ منٛز کیٛاہ گٔے، ایزیوٹراپس تہِ کیٛاہ گٔے، اور ایزیوٹراپ کیٛازِ چھِنہٕ أسۍ تتھ منٛز یِم ڈفرنٹ کمپوننٹس چھِ، أسۍ کیٛازِ چھِنہٕ تِم ہٮ۪کان سپریٹ کٔرِتھ باے ڈسٹلیشن میتھڈ۔ اور یِمن ایگزامپل یِم مےٚ ووٚن تۄہہِ آیڈیل سولوٗشنن ہٕنٛز، نان آیڈیل سولوٗشنن ہٕنٛز، اور نان آیڈیل سولوٗشنس منٛز ؤنۍ تہِ مےٚ زٕ تۄہہِ، اکھ گوٚو سُہ which shows positive deviation اور بیٛاکھ which shows negative deviation۔ تُہۍ کٔرِو یوٚتام یہِ نوٹ۔ اور یِتھ کٔنۍ گوٚو اَسہِ یہِ کلیئر کہِ یُس یہِ ٹاپک اوس، یہِ گوٚو اَسہِ کلیئر۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ So thank you, dear students.